الله تعالی از کن بیشمار حمد و سنا خیر اسندر برکت که و اسباب و منشو اقصباب که اس روزو الله تعالی از کن همیشه شکر و سنا بیان کرا رب العالمین دین اسی خیر اسندر برکت محمد رسول الله صلی الله علیه و سلم بیرسن بیشمار درود و سلام یم اسباب سنس ایمان است تصدیق و توثیق خاطر لازم چه تمن من شو اخ سبب یہ کہ اس آسو درود و سلام گزاران حضرت محمد رسول اللہ صلی اللہ علیہ وسلم پہ حسبی پروگرام اوس از سنت کس اہمیت کس بارہ سندر کے عرض کرن ام پتہ دوی مجلس بدعت چ مذمت مگر چونکہ من ایامن مزوزن ایسے بیاخک مسئلہ اہم در پیش شو یا یت سن اس واسطہ پیوان چھو سو چھو عقد نکاح یمن ایامن مز چھو یت وادی اندر عمومی پٹ سری نگر اندر خصوصی پٹ زیادہ خود زیادہ نکاح ہند انعقاد سپدان اس کرو دعا کہ اللہ تعالی دین سارن مسلمان نکاح بے باقی امزن زندگی ہند مصروفیات چھے اللہ تعالی دین تیم قرآن و سنت مطابق نباو نکتاو فی یہین نکاح سب دے اللہ تعالی بنوین تیہین نکاح تیہین نکاح رو مبارک بے یہین نکاح و سبدن بولتی چھے اللہ تعالی بنوین تیمن خطر تیہین نکاح باعثی مبارک یو اس دعا کرم برکتوک نکاح کس موقع سفر حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم مگر ات نکاح سوئی سوئی یمزن مسائلن سوچن ایسے واسطہ پیوان چھو تیم ساری چھن تسلی بخش واریہ چیز چھ الحمدللہ خیر چھ موجود سنت چھ انشاءاللہ پیروی تی لبن یوان قرآن کریم چھ ساری فہرست تدپائی چھ انشاءاللہ لحاظ یوان تھاؤن مگر واریہ کتھ چھ سانس سماجس من موجود یمن پتکنتھن یا سون جہالت چھو یا غیر مسلمن نشن منقول رسم و رواج چھ یا مزید غفلت چھ یا بسا اوقات خودغرضی تہ لالچ پتکنتھن چھ مگر واریہ چیز چھ اس وچھان تم منکرات یم زن اکس مسلمانس ادبارس منس سوچنس خاطر مجبور چھ کران بے دعوت چھ دیوان کہ ادبارس اندر گس کاہ تین کرن حقیقت چھ یہی کہ سنت کس اہمیت کس بارس منس کور میں مضمون مکمل تیار مگر ام بعد گو میں کس کوری مولس ستن ملاقات یس نکاح سبدن وول چھ بچی مگر یل تم سن حالات بوزان چھ کہ تم مسلمان ہیکن مشکل چھ تم سن خاطر سو کیا ہے کہ او شروع کر یم سات سو پانن حالات چھ بیان کرم باسان چھ یا سماجس منس زن چھ ایم کوری مول کا جرم کرمت کا چور کرمس کے مشکور زامس ام پتہ یل رشتہ کرنے چھ نیران باسان چھ کہ یہ ساری کھت بوڑ بار مظلوم یہ ون ظالمن اندر پھسومت امس چھ برابر باسان تتھے پاٹ ہمدردی ہن ضرورت یت پاٹھ ونکنس برما کن بے کس مسلمان ہند حالات جسی حالات چھ بعض دفعہ نظر گسان یل اس بعض کوری مالن ہند حالات چھ بوزا ام پتہ یس کات بروٹ کن وتن آئی سو چھ یہ یزن تشویشناک چھ کہ مولویو تو ہا چھ لوکن ہندو نمازو تلاوتو تو بعض ظاہری سنتن ہندو احتمامو ستن دوخ کھاوان حالات ہا چھو بعد تو آت بارس مز یم تہ پھٹن ذمہ داری آئے چھ گسان تو ہنا چھو نہ تم ذمہ داری نباو یو زن اخ انسان یل سنان چھو واقعی چھو یہ یو زن یہ کلام چھو یہ چھن اخ محض تہمت اخ بلکہ چھ یہ حقیقت
کتھ پاٹھ کڑون یہ نکاح یہ زن اکہ طرف رب سندین واریاہن عنایتن ہند سبب چھو رب سندین واریاہ رحمتن ہند سبب چھو مغفرتن ہند سبب چھو یہ عبادت کتھ پاٹھ کڑون یمو جہالت وندر نیبر یہ کتھ پاٹھ کڑون یمو خرافات وندر آزاد یہ کار گژھہ ثابت سانہ نکاح سۭتۍ کہ یہ اکس مسلمان سن نکاح بیٚیہِ تٔمِس مسلمان سُنٛد یُس اللہ تعالیٰ ہس کھوژوُن چھُ اتھ بارس منٛز کیاہ چھِ کرنٕچ ضروٗرت حالانکہ اگر أسۍ وٕچھو امِکۍ چھِ واریاہ پہلو یتھ پٮ۪ٹھ واریاہ طویل کلام کرنٕچ چھِ ضروٗرت الحمدللہ یتھ مسجد شریفس اندر کوٚر اسہِ پٔتمہِ ؤریہِ اکھ ؤرک شاپ اکھ اسلامی نکاح کٮ۪ن خد و خالن ہٕنٛدِس بارس منٛز یتھ پٮ۪ٹھ واریاہن کتھن ہُنٛد احاطہٕ کرنٕچ کوٗشش کرنہٕ آیہِ مگر سُہ انسان چھُ غافل یُس تمہِ پروگرام سۭتۍ دپہِ کہِ اسہِ مۄکلوو سٲرٕے ذمہٕ دٲری یا دپہِ وۄنۍ کیاہ چھنہٕ دُبارٕ امِچ یاد دہٲنی ہٕنٛز ضروٗرت یہِ چھُ بار بار یہِ نصیحت کرنٕچ ضروٗرت یہِ چھُ بار بار یہِ مضموٗن پرنٕچ ضروٗرت اگر أسۍ وٕچھو نۄقصان یا نۄقص کتہِ نسن چھُ ٲب کتہِ نسن چھُ أسۍ چھِ ٲبو سۭتۍ بٔرِتھ انفرٲدی سطحس پٮ۪ٹھ تہِ اجتمٲعی سطحس پٮ۪ٹھ خۄطبے نکاحس اندر یا سٲرسٕے نکاحس اندر یِم زن کینٛہہ ویچھِ پوٗچھِ کتھٕ آیہِ یِم مےٚ دوٚپ بہٕ کرٕ تۄہہِ سۭتۍ شیر یِم یتھ زمانس منٛز نۄمن حالاتن منٛز اسہِ نکاح کِس بارس منٛز یِمن پہلوٗوَن اندر اسہِ سُدارٕچ چھِ ضروٗرت تہٕ امیُک نٔتیٖجہٕ کیاہ چھُ الحمدللہ رۄب سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ نٔتیٖجہٕ چھُ انشاء اللہ سون یہِ نکاح گژھِ سُنتہٕ زیادٕ قریٖب رۄب العالمیٖن دِیِن اسہِ تی کرنُک توفیٖق آیتہِ کریٖمُک اکھ حِصہٕ پَریو مےٚ یُریٖد اللہ بِکُم الیُسر اللہ تعالیٰ چھُ تۄہہِ سۭتۍ آسٲنی یژھان مگر سون خانٛدر چھُ شاہِد أسۍ چھِ رۄبَس دَپان نعوذ باللہ رۄبا اَسہِ سۭتۍ کر تہٕ سختی تِکیٛازِ أسۍ چھِ سختی مولی ہٮ۪وان پانَس سۭتۍ تہِ أسۍ سختی کران پنٛنِس مُسلمان بٲیِس سۭتۍ تہِ أسۍ سختی کران ییٚلہِ أسۍ سختی کرو أسۍ لَبو تہِ سختی الجزا من جنس العمل أکِس اِنسانَس میلہِ مٔزوٗرۍ تی یہِ کینٛژھا سُہ وَوان چھُ ولا یُریٖد بِکُم العُسر اللہ تعالیٰ فرماوان کہِ اللہ تعالیٰ چھُنہٕ تۄہہِ سۭتۍ سختی یژھان مگر أسۍ کیاہ پَننیو حالاتو سۭتۍ کرو فرمایو اللہ تعالیٰ ہن حدیث قدسیس اندر الا انی حرمت الظلم علی نفسی خبردار مےٚ کوٚر پننِس پانس پٮ۪ٹھ ظُلم حرام حالانکہِ کُنہِ کَتھِ وَنو أسۍ کہِ یہِ چھُ رۄبَس پٮ۪ٹھ نادرُس یا یہِ چھُ تَتھ پٮ۪ٹھ حرام یہِ ہٮ۪کو نہٕ أسۍ پنٛنہِ طرفہٕ کٕہٕنۍ کَتھ ؤنِتھ سِوایہِ وَنو تہِ یہِ اللہ تعالیٰ ہَن پانہٕ فرمو یا فرمو حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تہٕ رۄب فرمو مےٚ کوٚر ظُلم پنٛنِس پانَس پٮ۪ٹھ حرام اَمہِ سۭتۍ ہٮ۪کو أسۍ ؤنِتھ کہِ ظُلم چھُ رۄبَس پٮ۪ٹھ تہِ حرام رۄب کیٛاہ کَرِ کٲنٛسہِ اِنسانَس ظُلم یہِ چھُ رۄبہٕ سٕنٛدِ خٲطرٕ حرام حرام کُس چھُ قرار دِ أسۍ ہٮ۪کو نہٕ حرام قرار دِتھ مگر حرام دیُت یہِ قرار پانہٕ حضرت اللہ جل شان مگر اَمہِ برونٛٹھ کُن وٕچھو کلام کیٛاہ چھُ فرمان فلا تظالمو وۄنۍ یِن تُہۍ اکھ أکِس پٮ۪ٹھ ظُلم کٔرِو اگر تُہۍ اَتھ حدیٖثِ مُبارکَس غور کٔرِو اَتھ اندر نیرِ یِہوٚے کہِ مےٚ کوٚر ظُلم حرام پانَس پٮ۪ٹھ مگر امیُک مطلب گوٚو امہِ ظُلمہٕ نِش بچن تِم یِم اکھ أکِس نِش ظُلم کرنہٕ نِش پاتھ روزان وۄنۍ اگر تۄہہِ یتھ چیٖزس پرہیز کوٚروٗ نہٕ اکھ أکِس پٮ۪ٹھ ظالِم بننس تۄہہِ کانٛہہ پرہیزا کوٚروٗ نہٕ تیٚلہِ روٗزیو میانہِ سزا خٲطرٕ تیار حالانکہِ بازے چھِ أسۍ پتہٕ تتھ تہِ کران تعبیٖر یہِ ہسا چھُ رۄبہٕ سٕنٛدِ طرفہٕ ظُلم نعوذ باللہ تٔمۍ چھُ واریاہ درگُزر کوٚرمُت آسان مغفرت کوٚرمُت آسان مگر أمِس ظالِمَس چھُ سزا خٲطرٕ روزُن تیار اگر چہِ یہِ کلمہٕ خان تہِ آسہِ
اگر یہ ظلم آسے کران بشو سزا خود روزن تیار امس خاطر چون یہ رب سند قانون کی ربن قربان اس پیٹھن ظلم حرام ابد حدیث مبارک یت مزید کرو بیان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم فرمایا کہ یسیرو نگاہ تو یو ذہن سندر اتی بوزو یہ آیت یہ حدیث فرمایا کہ یسیرو آسانی کرو ولا تعسرو مشکلات ما اسے ہو کرو برابر روٹ ایسا تولد یس کتا آسانی ہنس باسان سوچ اس پن نکھوتر شرم باسان یس کتا مشکل چھ باسان سوچ اس پن نکھوتر وقار تشان اک مسئل باسان رب العالمین کرن اس سارنی اصل و غیدار اسی چھ بے قرآن کریم بڑ بار پاس بان اسی چھ بے سنتن ہن بڑ بار عمل پیرا رب اس منگو رب اس سارنی کر اصل و غیدار کتنس کتنس ان چھ ایسی شیرنی ضرورت قدمس قدمس پہ مگر کیہ نکات یم زر یخ مجلی سن گوڑنیوک خود بین نکات آت چھ کیہ سن چیزن ہن ضرورت اگر اس گوڑنا تو یمن یہ انعقاد نکاح چھو آسان تہند کرو اس کات تمن بجہ گوڑنا تن اتھ سو اہمیت مجلسن اندر اگر جمع غفیر آسا ممکن یون اتھن کہن تشا کہ کیہ یم آیات پرن یہ دعا کرن یہ اجاب و قبول کرن یس کیہ سن منٹن مز گسی یہ چھو عقد نکاح خطر کافی شرعی تو مگر ون چھ زمانت چھ کیہ ضروریات آسان یمن ہز اخ مثال چھو تہ زانان یتھ زمانس مزن چھو نکوک تحریر یس زن اسلاف نشن معروف اس نہ رائج اس مگر آج چھ اس وچھان یہ نکاح تحریر اس اندر ان یمن ام پتہ امیک تفاصیل احتیاطن درج یوان کرن تاکہ پگاہ گژھن نہ تنازعات رب دین اسی فتنہ و تضاد و نشن نجات اتھے پاٹھ چھ اتھ خطبہ نکاح اندر تشریح یتھ زمانس مز ضرورت یہ تو صحیح کہ تتھ اندر گوس نہ گھن افراد ون لاگو اس دہ وات اس کرو وہ بڑ بڑ کانفرنس خطبہ نکاح خاطر امیچ تھی زیادہ ضرورت مگر یہ تو صحیح یتھ زمانس مز یا سٹھا کہ اس نباو کی صرف تھو اس ذکر اللہ کس حدس تم محدود بلکہ اس ویسناؤن ضرورت اعتدال سان مناسب وقت ات دن ضرورت گوڈن اس ات وقت مناسب دو تو وچو عام پٹھن یہ خطبہ نکاح گسان تم وز سان خاندر تمام ذمہ داری مکلیم آسان پتہ یل تر بجے رات اس بچی ورو روان کریں تاز دہلی چھ زن تو شرح ون زن تو قانون اجازت دیوان ساری فہرست پن نا کس عقل نشی مجبور کہ دہلی پٹھن رات اندر یہ چیز منتقل کر ابد یم سات وہ آت موقع پہ آسان سو نکاح خطبہ نکاح تمام مکل ون بچی نیرن ورو تہن جائیں وچمت پہ دپا ہے ون گو زیادہ ثیر یت گڑے گومت ثیر ون لوگ مولوی ثیر تم وزن کیا چھ مقصد ات خاندرس نکاح خطبہ نکاح خاطر یل سارے کام یل انجام دن آسان آمت بدعاتن پہ خرافاتن پہ خلاف شرع رواجن پہ لاسٹس پہ مولوی نصف روز سحرس وز خطبہ نکاح اثر کیا بیاکھ اکھ یس زن تہ وچھان چھو سہ گو گھرن اندر اگر ون امی بروٹ پہن تہ ہنا امیک اتہ انعقاد دہلی تہ گژھ پتہ چھو تہ وچھان ساروی کھوتہ زیادہ ٹائٹ چھ آسان اس اتھ بارس اس انہون سہ مولوی یس کتھن ہندس بارس مز بڑ کفایت شعار آس ہیں بڑ کنجوس آس یس نہ کتھے آس تگان کیسن منٹن مز دیس آس یہ مکل بہتر اس کہ اگر اس بجہ بجہ مجلس یتھ زمانس مز چھس بہ ضرورت کت کر پہ دمو اس دعوت لوکن ولیو وچو یتھ مجلس مسجد اندر اگر پروگرام گا یہ تو اس باعث خیر مگر ام پت کیا کر پت بوز ہو دھیان سان کیا ون پہ یل بوز ہو پت کر سمجھت پتہ عملاؤن کوشش یت مز مے دشوئی پہلو زیر نظر تھاون بعض صاحب دپان ہے ام سیا گا وہ پریو تھی زیوٹ واز یہ بالکل جہالت مے وچ اک شخص اک اکہ وز دون مے حض کور انشاء اللہ پک ارادہ بہ کر سنت مطابق نکاح
مطلب ہے یمس کیا انقلابا آمت رب کرن سارن اصل ہدایت دپن آز برو ترے وری حض اسو تو اکس جائے نکھوک طریقہ وانا بعض اسس تی کیمرا مین بظاہر دپس ہے امس کیا یس امس فوٹو تلنس ست واس مگر دپان مے حض آئی کات تم دو سمجھ بہ چھس یسان کہ بہ کرا سنت مطابق انی نکاح اس لیے اس گھو نا امید گھ تم پتہ اس ذمہ داری لست علیہم بمسیطر اس ذمہ داری کہ اس گھ پن کات واتن ام پتہ کیا اللہ تعالیٰ سامت ہدایت رب العالمین کرن تمام مسلمان اصل ہدایت خطبان تھی ذمہ داری یہ کہ تم وچن وقت یم زن لکن اندر اس اندر امراض بیماری تم بیمار ہندس بارس اندر کران تم کات یل اس مولوی ون روزو ات ست لوگ کت پا روزان اس اتس مز تم کت پا روزان اس خوش تم کت پا کران اس واہ واہ تیل شاعرس تو خطیبس درمیان کہین تہ فرق حالانکہ اس کردامت کورمت دانش مندو فرق دبک شاعر سن ذمہ داری تعریف کریں چاہے تم سی بن تن کان یا بگڑک تن کان مگر خطیب سن ذمہ داری نقط چینی نقط چینی مطلب گو نا اتس ون تم تنقید تیر لائی نقط چینی ست مطلب کہ بیمار ہند تشخیص کر تمیک علاج برو کن تو اس لیے تم خطیبن ہندس شاعر آسنس کہین تک تو تم گھ پتہ آن سو تیل شرعی طور پام تھی یہ زن دن آئے رسول اکرم صلی اللہ علیہ وسلم یت ربن پتہ انکار کور وما ہوا بقول شاعر شاعر حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تک زمانس من شاعر تو مجنون یوان اکوٹ پام گنزراو یہ لگان الزام تمس انسانس اس لوکن صرف واہ واہس پہ آس بیس لوکن ہند منقرات صرف تماش وچنس پہ آس سو آس صرف پن تجوری برن خاطر تماش وچان منقرات حقیقت یہ کہ ممبر سن سہ حق ادا کر اللہ تعالیٰ کرن ون وال اصل ہدایت رب دین بوزن وال اصل ہدایت اب پہ زن نکھوک ہوشیری سان بوز مہربانی کر نکھوک اس زن مختصر کلام فرما حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تو وچو ات پہ کود ہکہ اک انسان یت زمانس من تدبر کرت تو ام پتہ نکاح پنس میزان کرت وزن کرت ان اعظم النکاح برکتا ایسر نکاح اندر ہسا ساروی کھت بابرکت نکاح یہ ساروی کھت سہل تو آسان فرماون وول حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تہ فرمان ساروی کھت برکت تات نکاح اندر یہ ساروی کھت سہل اس بنو پن حال یہ کہ سون روم روم ون ساروی کھت تھود نکاح سہ ساروی کھت زیادہ مشکل آس تم پکان اکس طرف پکان بیکس طرف یا بی دپان یہاں کیا چلے گا نظام خاندرس پہ اکہ دہ نظام مصطفیٰ کہ سہل عجوبہ یہ ایک شخص دن اس کور نکاح سہل دون تہ پتہ اس کیا اس محلس مز ون دپان ہے تہ خرے بازو کرم الفاظ استعمال یم زن تعزیت پہ دلالت کران یعنی تہ مجھ تعزیت ولیاذ باللہ گو یت تمو فرمو یہ گو بابرکت نکاح تک دپان یہ گو تعزیت بیس دپان وندس قبیل قرآن ساروی کھت زیادہ تہندس عشقس مز بات گون ول گئے اسی یم زمان ثدہ شد ارترہ ہجری مسلمان ساروی کھت زیادہ مخالفت اندر تہ اسی رب العالمین کرن اثار نے اصل ہدایت وچھو سہل الفاظ ساری تھی نا برکت نکاح اندر تھانا اوے وچھو تو برکت یل نکاح پہ دعا خطر بارک اللہ لکھما برکت دین اللہ تعالیٰ تہ دچونی و بارک علیکما تہ پہ تسن برکت برسان و جمع بینکما بخیر بے کرنو خیر اس پہ جمع یہ دعا ہت اس نیران محمد الرسول اللہ صلی اللہ علیہ وسلم یہ دعا دیوان دیوان گو نکاح اندر گز برکت آس پتہ فرمان تہند خطر کیا برکت وات سہولیت کرو نکھچ اختیار اس دعا کرنا مولوی یہ مگر ساروی کھت مشکل نکاح کرو
پتہٕ دَپو اَتھ کیٛازِ گٔے نہٕ برکت، پَتہٕ گژھو مولویَس دُبارٕ، دوٚپُس ہے نِکاح مےٚ چھِ واریاہ کینٛہہ تِم اصحاب تہِ وٕچھمٕتۍ، تِم آے مےٚ نِش پَتہٕ نہ حظ تۄہی چھُو نہ بیٚیہِ نِکاح تہِ پٔرمٕتۍ، یعنی مےٚ باسیٚو کُنہِ ساتہٕ مےٚ زَن چھِ یہِ گۄناہ نِکاح پَرُن یِوان، حالانکہِ یہِ کینٛژھا أسۍ کَران چھِ ییٚمیُک أسۍ خٔمیازٕ چھِ بُگتان آسان اِنشاء اللہ تہِ چھُنہٕ مولوِیَن ووٚنمُت آسان، نہ چھُ تہِ رۄب العالمیٖنَن اَسہِ فرمومُت آسان، وما اصابکم من مصیبت فبما کسبت ایدیکم، رۄب فرما یُس تہِ کانٛہہ مُصیٖبتہ یِوان چھی سُہ چھِ چانٮ۪ن اَتھَن ہٕنٛز کَمٲے آسان، رۄب کٔرِن اَسہِ سارنٕے اَصلُک ہِدایت۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھو مٔزیٖد یِم زَن اَسہِ مُشکِلات چھِ، تِمَن اَندَر چھُ اَکھ مُشکِل، أسۍ چھِ دیٖن سِرے سۭتۍ تھاوان نِکاحَس خٲطرٕ تُلِتھ، بعض لوٗکَن چھُ یہِ مُشکِلٕے گژھان یِتھ پٲٹھۍ کہِ اَکھ جماعت درٛایہِ تِمو دوٚپ سیاست کِس بارَس منٛز یُس تہِ وَنہِ اَتھ منٛز چھُ دیٖنَس منٛز کانٛہہ حُکمہ، دیٖنَس چھُ اَتھ سۭتۍ کانٛہہ تعلُق، یہِ بٔرِو جیل۔ یہِ گوٚو اَکھ جماعت، یِم تۄہہِ مشرق و مغرب شُمال و جنوٗب پَتہ چھُ، تِمو دوٚپ مُکمل پٲٹھۍ سیاست چھُ اَکھ چیپٹَر، اِسلام یا اوٚوَر آل مذہبٕے چھُ بیٛاکھ چیپٹَر، مُکمل کوٚرُکھ علاحدٕ۔ تَمیُک نٔتیٖجہٕ چھِ أسۍ وٕنکیٚنَس وٕچھان عالمَس منٛز، چھُو تُہۍ وٕچھان یَتھ زَمانَس منٛز، پَتھ زَمانَس منٛز آسہٕ نہٕ یوٗنیورسٹی آسان سیاستَس پٮ۪ٹھ، یعنی علمی سیاستَس پٮ۪ٹھ مُشتمِل، ڈِگری آسہٕ نہٕ گژھان سیاستَس پٮ۪ٹھ، مگر یَتھ زَمانَس منٛز ییٚلہِ أسۍ وٕچھان چھِ ساروی کھۄتہٕ زیادٕ، اگر أسۍ زَمٲنی طور کَرو مُقابل، دَپوکھ ساروی کھۄتہٕ زیادٕ بہتریٖن سیاست دان کَتھ زَمان، دَپَن یَتھ زَمانَس منٛز، تِکیٛازِ أمۍ علمی سیاستَن کوٚڑ واش، اَتھ پٮ۪ٹھ چھِ وۄنۍ أکِس أکِس نۄقتَس پٮ۪ٹھ اَکھ اَکھ ڈِگری گژھان مون، مگر سیاست گٔیو لوٗکَن سۭتۍ کَرُن معاملہٕ، تَمہِ معاملُک اگر یِہوٚے نِچوڑ آسہِ کہِ ساروی کھۄتہٕ زیادٕ لُکھ آسَن یَتھ زَمانَس منٛز قتل و غارتٕکۍ شِکار یِوان کَرنہٕ، یہِ کُس سیاستُک رُت ثمرہ چھُ، یہِ کۄس سیاست دارَن ہٕنٛز کامیٲبی ہٕنٛز دٔلیٖلہ چھِ، اَتھ یُس روٗٹ کاز چھُ تِمَن اَندَر چھُ سانہِ خٲطرٕ کَم اَز کَم یہِ روٗٹ کاز، اَسہِ رٔٹ غٲر اِسلٲمی سیاست، یا دوٚیمٮ۪ن لفظَن اَندَر اَسہِ کوٚر سیاست الگ اِسلام الگ۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ وٕچھو خاندرٕ کِس بارَس منٛز اوسُس بہٕ عرض کَران، قریٖب قریٖب چھِ أسۍ سٲری قریٖب قریٖب، سِوایہِ اگر کینٛہہ آسَن توٚملَس منٛز کانٛہہ نہٕ یِمَن ٲسۍ بَنان، اگر کینٛہہ آسَن، نَتہٕ چھُ ساروِیو یِہوٚے نِمُت خاندرَس تہٕ دیٖنَس چھُ اَکوے واٹھ، سُہ یی مولوی تٔمِس آسہِ سُہ کِتاب کیٛاہ تھامَت سۭتۍ، تَمہِ منٛز پَرِ سُہ کیٛاہ تھام سُہ وظیٖفہ، أسۍ کَروس آمیٖن، یُتُے چھُ اِسلامَس تہٕ سٲنِس خاندرَس واٹھ، بٔلکہِ بعضَن اگر چَلہِ ہا تِم کَران اَتھ پیٖنٛتِس تہِ چھُٹی، حتیٰ کہِ مےٚ بوٗز یَتھ کٔشیٖرِ اَندَر، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے رحم، ہُشٲری سان بوٗز، دھیان سان بوٗز، مےٚ بوٗز یہِ کٔشیٖرِ اَندَر کہِ بٔچی آیہِ وٲرِو سوزنہٕ، پَتہٕ پیوٚو یاد کہِ نِکاح پَرُن گوٚو مٔشتھٕے، ساروِیو چیٖزو اَندَر یُس عام چھُ اَسہِ مٔشِد گژھُن نِکاحَس اَندَر، سُہ چھُ یہِ نِکاح نام، تُہۍ وٕچھِو نٮ۪صٕب رٲژ چھِ لوٗکھ آسان دَپان اَتھ حظ وۄنۍ کیٛاہ کَرو، وۄنۍ کوٚت گژھو، وۄنۍ کُس تُلو، مےٚ چھِ بعض جایَن پیوٚمُت پٕلین پیپرَس پٮ۪ٹھ لیکھُن کیو حظ یہِ نِکاح نام گوٚو مٔشتھٕے، یہِ چھُ کَران اِنڈِکیٹ کہِ اَسہِ کیٛاہ چھُ اِسلامَس دِژمٕژ پنٛنِس خاندرَس اَندَر جاے۔ اَمہِ پَتہٕ چھِ أسۍ پَتہٕ آسان دَپان مولویَس دَپہو یَتھ کوٚرُس وۄنۍ رُت دوٚر دُعا، بَس یَتھ گوٚژھ رُت سَمرُن یہِ، باقٕے کَرنَس اَندَر کَرہاو نہٕ أسۍ کُنہِ تہِ جاے، اَتھ دیٖنہِ اِسلام کٮ۪ن ہِدایاتَن پٮ۪ٹھ آمَد۔ ساروی کھۄتہٕ سارے فہرِست اَکھ دِژو قُرآنِ کٔریٖمَن حُکُم، ییٚلہِ وٕچھِو وٕچھزیو عقیٖدَے توحیٖد، تَتھ بارَس اَندَر چھِ أسۍ وٕچھان بٔڑۍ بٔڑۍ مَسجِدَن منٛز بحث کَران وٲلۍ، بٔڑۍ بٔڑۍ اگر کٲنٛسہِ الغٲبہٕ کھووُر کھور مَسجِد منٛز گۄڈٕ ژاو، تَس حُکمہِ کُفُر اَنَن وٲلۍ، ییٚلہِ دَپوس ہے یہِ حظ چھِ مُشرِق، دَپہِ ہے آز چھِ وۄنۍ واریاہ مُشکِل نِکاح ژھانٛڈُن، آز چھِ وۄنۍ ہُہ، آز چھِ وۄنۍ یہِ، یَپٲرۍ چھا ڈاکٹر صٲبٕے چھا کِنہٕ اِنجیٖنَر صٲبٕے چھا کِنہٕ بِزنِس مینٕے چھا کِنہٕ مُشرِق آسُن گژھِ مٔشِد، اِذا اتاکم من ترزون دینہ و خلقہ فزوجوا، دیٖن ییٚلہِ رُت آسہِ صحیح آسہِ، اخلاق و کِردار ییٚلہِ صحیح آسہِ، نِکاح کَر قبوٗل، اورٕ کیٛاہ واتہِ شیٚچ۔ مےٚ بہٕ چھُسو تِم مِثال دِوان بار بار، أکۍ جوانَن ییٚلہِ وٕچھنہٕ خٲطرٕ سوٗز، دوٚپہَس سۄ چھِ نٮ۪ماز پَران، تِلاوَت چھِ کَران، دیٖندار چھِ،
ما کیا گوز دپن الحمدللہ دو میں شیت مسجد امامت کرنا یت قوم اندر دین اس یم ٹھٹھ کرن ولا تا پھر کمن رحمتن ہن چھ انتظار بچی ہن طرف اوشن تور اوک پیغام اصل چھ اکوئی گزارش اس بوز بچی شن پرد کرا گزارش کی گس پرد کرن یہ سن فرمائش تے ون آو یہ طالبان حکومت مانو نس کشیر من یلی یم تعبیر آسو اس پنس اسلام اس کرا کپر گسن س نکاح درست کپر وچھو اس گھرن اندر نکھان ہن بہا رب العالمین کرن اس سارنی اسو ہدایت مگر بہرحال چھس بہ بار بار نکاح کس بارس من دین داری ہندس بارس من عرض کرا اک دوکھ چھ اس کھوا بازی اک انسان وچھا کونسی انسان اس کہ ظاہر بہ کرا یت پٹھن عرض یل بہ ونان چھس دین داری تہ آسن واریاہن تم رشتہ یاد پیوان یم دین داری ہندس بنیادس پہ کر مگر سمرو اس نہ صحیح مگر تتنس اس بہ عرض چھس کر تتنس اہس اک دھوکہ آسان دین داری کت ون اس دین داری بازی دپا اگر یہ ظاہر کی سنتن پہ اس عمل پیرا اچھا ام پتہ اس نماز گزار بس موکل بی کیا گیس آس یہ اہس اک بوڑ بار دھوکہ یم سات اس خاندر کس نکاح کس تناظرس اندر دین داری ہنز کات کرو تات اندر چھو اعتقاد و بات یم سات اس اعمالن ہنز افعالن ہنز عباداتن ہنز اخلاقن ہنز کات کرو تجنس چھو ایسے آپ بوڑ بار مضمون تم سے دین داری ہوند یہ تم اس گوس آسن پتا العلاقۃ الزوجی یحگو کیا یعنی اسلامن کیا ون بوتس سٹن زندگی گزارن ہدایات حقوق و فرائض چھ کیا طریقہ کار چھ کیا ات نکاس قدر و منزلت کیا چھ بوتس بوتس خطر ویکار چھ کیا چھ یم ساری تربیت گسن مثال سل رحمی ات سوچ سو گری خاندانی معاملات ات سوچ سو چم چھ ترے پہلو انشاءاللہ مے چھ انشاءاللہ ارادہ یت مسجد شریف اس اندر کرو اس اپ پر اخ مفصل پروگرام یمن اندر اخ بوسن دون ہند پان ون زن معاملات نمبر ز گرس اندر زن والدین بی باقی تمن سن زن ریلیشن یہ کت پہ اخ کیا شرعی ہدایات کمن خطوطن پہ گھس روزن استوار نمبر ترے صلہ رحمی امہ علاوہ یم رشتہ دار تمن کیا ذمہ داری تو تمن کیا حقوق تم حقوق دم تو تم ذمہ داری تہ سمجھان تم ان شاء اللہ ات پہ سپدہ اخ مفصل پروگرام یت من یمچ تربیت مگر اس پن بچن ہمیشہ کرنے چھ ضرورت رب کرن تمن تہ اصل ہدایت اس تہ کرن رب اصل ہدایت مزید یمن چیزن سن اس زمانس من واسطہ پیوان نکان ہندس بارس من تمن اندر چھ اک بوڑ بار آفت یت بعض لوک ونان لفظ استعمال کران ناسور یت خاطر بعض لوک تم کھوت بہتر لفظ استعمال چھ کران لعنت رب العالمین کرن اس سارنی دین تم لعنت نشن نجات سو گو لعنت جہیز یوز زن یا زمان اس مز یم توی پنچاہ وری ہور کوری وچان چھو نکاح کرن ورائی تو تہن سا اضطرابی کیفیت تاک اضطرابی کیفیت اس یم پت کنیتن وجوہات تمن پت کنیتن جو اخ بوڑ بار وجہ یہی لعنت جہیز مگر عجوبہ چھو یہ کہ ایک طرف چھس متفق مے کور نہ ونس تام کونسی شخصن یہ چیلنج ونس تام کہ ہے یس یہ مولوی چھ ونا جہیز اس لعنت یہ لفظ چھ غلط مے باسو زن چھ ات پیٹھ اجماع سکوتی یعنی زن چھ اس متفق ات پیٹھ کہ واقعی چھ یہ لعنت مگر سوال چھ بود سبدان رٹن کس بارس من کیا سن صورت ہا حلم کت پہ اس ادبارس مزار اس وچان امس کور مل سن گوڈ اگر اسی کرو یہ مضمون ات ما لگی اخ مکمل مفصل جمعہ دگیا تم تی زیادہ مجلسن ہن ضرورت مگر انشاءاللہ کرو اس مختصر فی الحال کرہ بہ اکوئی کات یت مجلس اندر سو گو امس کور مل سن اگر اس شرعی طور وچھو ونکس چھس نہ بہ کران کشیر ہنز کات سری نگرچ کات بہ چھس کران شرعچ کات
شریعت کن تعلیماتن اندر اوس امس کوری مول سند امت مسلمہ ہس پیٹھن احسان کہ ام باجے اخکور یس ام باجے بے لوس جذبس تحت بے لوس جذب گو کیا لوس شا عربی اسمز بنن داگ لوس شا عربی اسمز بنن سو گرد سو چھوٹ اس پلوس چھو لاران لوس شا عربی اسمز بنن گندگی تمی اندر چھو منا ملوس یعنی یسی کیا لاریو مدائس بے لوس جذب مطلب گو یوز بلا لال چھ مز بچی ہنس تربیت کارا اگر نیچوس کا انسان پالان تمہ لال تک اوی کیا او شریعت اندر درج دن کور مالس تاز کور مول سمس کور ہن پرورش تربیت نیچی سن تربیت آسی بسا اوقات حالانکہ شرع چن نظرن اندر گھس نو سو لالچہ پہ مشتمل آس سو گھس نا آسن کہ اور یہ میں یہ پگاہ سو گھس آسن کہ بچس رب سند حکم تعمیل کر ام پتہ کر ربس کنت متوجہ سپدہ کہ ربا مے کر پنس اہل و عیال کس بارس من خیرس امیدوار رب نواز حس خیرس لالچ گھس نچوین ہندس بارس من آس مگر کورین ہندس بارس من واضح کہ یہ بلا لالچ خدمت آس اوے آیو کور مولس یہ تھود مقام دن ام پتہ اس ام سند احسان امت مسلمہ ہس پہ کہ ام کرے امس کور پرورش ام پتہ کرہن امتس نکاح خاطر پیش پتہ اس احسان بنا بطور خاص تبس انسانس یس سندس نکاح اندر ام یہ بچی دے یہ احسان چھ توتام فکر تران انسانس یوتام نمس پانس بچی آس توتام یہ کاغذی بیان باسا تم پتہ اکس انسانس فکر تران بچی کیا گئی بچی پالن کیا گئی بچی ست وابستہ جذبات کیا گئی بچی گھر کڑن کیا گئی بچی بیس انسانس نکاح خاطر پیش کرن کیا گئی یہ پت تران فکر اوے یہ محسن یہ کور مو امس دیت اوے تھود درجہ حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یہ مکلو میل بچس وچان آز تھر امس کور مول سن بچس وچان آ جائے دون بنی کیا بہ امس کات چھس ونان یہ حض دین دپان اتھ مونم حض مولوی صب تہ دین کات کر مگر کرو کیا حض سن گردن حض منڈس پہ اس حض نہ جانے کم کم مزید الفاظ تر خطر استعمال کرن انسان چھ سوچان کیا فرمایا حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم فرمایا الید العلیا خیر من الید السفلا حرمت یعنی دن وولا چھ بہتر بنم ات کھت یعنی رٹن والے ات رشتہ کس بارس من اس وچھو ہرم ات اس کور مول زن دوا اس رشتہ امس کرو خیریت بہتر آسن درجہ عطا اللہ تعالیٰ بذریعہ حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم اگر یہ پوز حقیقت یہ تک فرمان رسول اکرم صلی اللہ علیہ وسلم مگر بہت ازکس مسلمانس ونان تہندس کلم خانس ونان دپان اگر یہ پوز تیل کیا گئی چانو اتو تیت حالات پود کہ آج کور مول سندین اچھن اندر اوچ لبن تیل کیا گئی چانو اتو تم حالات پود آج کور مولس رنگی ڈولمت تاز بچس کور مول آج کور مولس تھر برابر باسان امس ماش کم بیمار نعوذ باللہ تاز یہ دپان بچس کور مول کوت گئی سو خیریت یس فرمایا حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تمو دیتا اسی دین محض کیسن فقہی مسلن پہ مسجدن مز لڑائی کرنے خود سلفی ونک سے پنس پانس اسلافن ہن تی طریقہ کار چھ یہ اولیان ہن شہیدائی ونک سے پنس پانس صالحین تی کر یہ بیان اسی نے تج کورن بے قدری آسا اس نے تک کور مالن سے یہ سلوک آسا یہ آج پنس سماج من لگا اس لیے وہ ام سات ام انداز وچو سٹھا اس یہ کہ اس روزہ شکر گزار امس کور مول سن کہ ام کر امس بچی تربیت ام پت کور ام سند ات امس جوان سندس اتس اندر حوال ام پت کر زوجیت خاطر امس حوال مگر گسان کیا گسان چھو گڈن کوئی اکو وقت اگر تو وچو باسان چھ نکاح کرن تو بوزو وار دھیان سان بوزو
الحمدللہ اکثر و بیشتر نکاح کرمت تو سان گرن اندر نکاح سپدان یہ سنت اخ رب سند حکمہ تین مین تہ خلاف یا تہ اندر ہند حق تو کنسی خلاف یہ بہ دین کت عرض کر حقیقت یہ آج یہ لڑکہ سمجھان بی لڑکوں سند طرف سمجھان پور ات خاندانس مین منت پور ستن پیرن منت پور ات ملکس منت کہ مے کور یہ کور ست نکاح تمے حالات پید کرنا تھپ برابر سو وچن یہ اتر مزے ونان تھی وچو تم بزرگن ہند تم ونان کہ حلم دار گھس یل حلم دار انسان بیس انسانس بروٹ کن امی مطلب گو یہ اتنس اخ بظاہر اخ ذلت مقام اخ پستی ہند مقام اخ نیستی ہند مقام یس بروٹ کن حلم دارو تم سند خطر اخ سہ تھزر مقام گو تم سہ لفظ ات استعمال کر یم سی امس یہ مقام و مرتب سہ دگر تر بجائے یت زمانس من وچان کہ اخ نو حالات نوئی تاثرات یہ زن مطلب پہ باسان کہ یت یوت ننت ہے بلکہ باسان مولی مے ہوں سور سہ علاقہ تاز مے تر علاقس من نکاح کرو ام پہ پتہ فرم سکو مجال اگر ورک پتہ ورک کان حکم آس قرآن مجیدس من یت پہ توحید تر توحیدس ترو اس گردن مگر اگر ام لڑکن کان فرمائشہ کر سکو نا رب سندس دینس خلاف استن کان مجال چھن اتی کرنے انکار تاز یہ ام کرم امس مول اتمت اس لیے یمو حالات اندر اس نیرن ضرورت یہ سہ مرض تو ناسور یمچ بہ تہ ستن کت یسان کر ات اندر یہ ساروی کھت بدترین مظاہر یت ونو سہ گو جہیز مظاہر جہیز کی شکل کیا امچ بنیاد کیا امچ قباحت کچھ تھی بیانات بوزان ان شاء اللہ اگر ممکن سپود آئند کرو ات پہ مزید بیان مگر مختصر سے زاننے ضرورت یہ کہ یہ سہ ظلم اخ شکلا اخ یم سس رب سندس عذابس دعوت دون اگر اس سو تس کہ اس ہیکو رب سند برداشت عذاب برداشت کرت تیل رٹن کوتا جہیز رٹ سوزن مزم یار اچھ فرمائش کچھ سوزن کرن اشارو کن آئے واریا وچم یہ مسجد من پور نکاح کہوس پہ کوری رشتہ مگر ام پتہ وچم تم تہ گاڑین ہن گاڑی ساران پتہ وچم تم تم تچ اس رشتہ یم زن بچی تم ون شوری تہ بسا اوقات شرین ہند شوری توتہ ورس من مصیبت بتہ کھان تاز تم دہ کس تام چیز پار اوسمت کیا یہ اسی دین دتمت اللہ تعالیٰ ہن سوزمت بذری محمد الرسول اللہ بیم زن منکرات ات اندر ونکنس بس اخ زر یت پہ بار بار کات چھس کران مگر بہ کر ات پہ انشاء اللہ اختتام سہ گو اس زن یہ ویڈیوگرافی گھن تو وچو بنیادی طور نئی نئی ایجادات مباح یعنی شرعی طور جائز ام پتہ لگہ ات حکم الوسائل لها حکم المقاصد تھی کم مقصد خطر یہ ویڈیو کیمرا کر استعمال تھی کم خطر یہ فوٹوگرافی کر استعمال مگر ام پتہ یم سات وچان انان گڈ آسان اجنبی افراد ام پتہ کمن منظرن ہن عکاسی گسان بچین بی تات حالت اندر یتنس تم بازے بوس مالس تھی چھ ہیکان ات حالت اندر سہ یہ پسند کران کہ چون امس بچی ہن تصویر کشی کر وپر نفر ام پتہ واتن تم ویڈیوز علاقن ہندین علاقن اندر پتہ آسان وپر مرد تم تانین بچین ہندین ہمشیرن ہندین یمن نظارن ہن تماشہ وچھان بی آسکھ مسجد من دپان بچس چر مسلمان غیرت کور اخ صفت بیان جنتی سن حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک بے غیرتس کن کرن نظر تہ اللہ تعالیٰ قیامتس مز امس انسان سند کھت کس بے غیرت اس ات حالت اندر بچین ہن یہ ویڈیوگرافی کرنا یت حالت اندر سہ تر پسند کہ سہ وچ پنہ بچی رب دین اس منکراتو نش نجات بیاکھ اخ منکرات گومت اس نل
یتھ منز تھی وچان خاندر آسہا امس گھ سی آن دعا کر رب دینک مدد سہ کر ہائنک بہار سہ کر کامیاب ات رشتس اندر مگر یل ہفتہ بروٹ گو تکلیف شروع یل ونندر گو شروع یل اضطراب گو گرن اندر شروع استن سہ آتش بازی استن سہ بانگڑا انسان کھوچان تم بستیو کن گزرنس یتھ خاندر آس نت گھا خوشی سان اتی اچا بازے بلا دعوت تہ اچا ضروری اس نی کھی ہا واریہ کی مینس لگن دہ لچ دہ ساس روپی کھینس اتی اگر تریش قطر چی ہا اتی کر ہے من دعا تہ خاندر اللہ تعالیٰ ہنو بہار مگر تت بجائے کیا سات رقت سوزوس دپان کوت حس یہ گئی پانس زور سختی انی شہمت انی پانس کت حس عذاب اندر گھس کھوچان انسان بازے اپر پکنس یپر خاندر جاس یہ حالات کر اس پے مے حض پود یمو اندر اس ضرورت چھ کہ اس نیراو اس کر ہاو کوش ام پتہ چھو تے بیا خاص زن آفت گئی اس نل سو گو خاندرن اندر وقتن ہندس بارس گوڈ نو کوئی عرض کر ہاو کہ وقتن ہندس بارس مز اوس بہتر کہ ام چھ مصروفیات کر ہاو اس دوہس اندر تو وچھو سرینگر نبرک علاقہ ہند لوک شیوان بسا اوقات کہ ہچن خاطر سرینگر مگر اگر تھی وچو نیتو خاندرچ مثال ساری کھت زیادہ رات ڈی کر ات اندر یہ سانے امی ال شہر زیادہ رواج یت مز تھوڑا بہتر پہن تم دور دراز گامن ہند تم نسبت یم نشن بہتر اس پہ توت اس لیے گیو عقل مندی ہند برو شعور آسن ثبوت یہ دن کہ اس کرو دہلی تمہ انداز یم کام دماؤ انجام یوت نا تکلیف گھا مسلمان ام پتہ یوزن اس وچان چھ دعوتن ہندس بارس مز اک شخصا چھ دعوت کرن پتہ یل ونان چھ دپان چھ دعوت رد کرن محض اوسو تہ جائز ام پتہ دپوس کز بج چھ کھیون دب دائی بج دپوس کز بج دیتو دب اٹھ بج مکرو تہ اک انداز پانے اک انسان اگر سوچے اگر سہ زیادہ ذہن ہونا بعض اوقات چھ تیتھ تہ آسان یہ دب اگر بہ دہ بج پہ اٹھن بجن تم شین گھنٹن بہم بہت تیس کالس یہ تہ ساس دینا بہ گھس مثلاً دون ہتن ہند بت کھین یہ بچو اس لیے ات اندر اس یہ وقت قریب قریب اس لفظ ات خطر ون لوک استعمال کر دک یہ دعوت بنے ون ہیومیلیشن یہ زٹ برابر تتھے پہ باسان زن بیچون آسان دہس پیار حالات کر کھن والو تہ پید حالات کر کھاون والو تہ پید ربن فرمایو قولن سدیدا لیکھن وول تہ لیکھن ز دپوس ہے دہ بج تھوتس گھس توتان تیار دپ نا یہ اٹھ بج کھیون ونن والس رک رٹن والس دپو کہ کس بج چی گھن دپان لوکھ حس دہ بج پتہ کس گھس دہ بج سوری بہتان ام پتہ دپان اس کی نیو سدھار بعض لوکن نش یہ لکٹ مسلہ تم دپان آب دہا گو ات ست مگر مے ون تو تھی اکس شخص سن وقت یل واریہ قیمتی آس پتہ یل تمس اکس سیزنس اندر ترہ خاندرن اٹینڈ آس کر گو اخ ریت تم سند ات چون اخ دہ مگر کھین والن ہند بازے ریت زرت یہ اکس ورس اندر سمان تہند دون رتن کیا بن رب العالمین کرن اس سردی اصل ہدایت سہ دین اس رد خود رد کر توفیق رب منگان اس کتاب و سنت سمجھن و عمل توفیق اس سارے ہند حالن پہ کر رحم سان جہالات کر دور اس دفرافات و نش نجات و آخر دعوانا الحمدللہ رب العالمین.